محترم معزز سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم آیت کریمہ مےٚ سورہ فجرٕکۍ ابتدٲئی آیات کینٛہہ تلاوت کرِ تۄہہِ برونٛٹھ کنہِ، یِمے آیات چھِ پٔتمہِ جمعہ تہِ عرض کٔرمٕژ اور کینٛہہ کما حقہ قرآن و حدیث چہِ روشنی منٛز کینٛہہ کتھ عرض کٔرمٕژ، کینٛہہ کتھ کرو انشاءاللہ ثم انشاءاللہ اللہ تعالیٰ سٕنٛدِ توفیق سۭتۍ آز کرو عرض۔ ضمنی طور اگر ترجم کرو، والفجر، قسم ہاوان اللہ رب العزت سے فجرُک وقتُک، ولیال عشر، 10 رٲژن ہُنٛد، اور مفسرین کرام یِمن 10 رٲژن ہُنٛد ونان کہِ یِم چھِ یِم 10 رٲژ، ذی الحجٕچ ابتدٲئی 10 رٲژ، والشفع والوتر، جوڑُک تہٕ تاپُک۔ کینٛہہ مفسرین ونان کہِ جوڑ چھُ اللہ رب العزت سٕنٛزن نظرن منٛز انسان، انسان ہُنٛد قسم، بیٚیہِ چھُ طاق اللہ رب العزت سٕنٛز پننہِ ذاتُک قسم، گویا کہِ طاق چھُ اللہ تعالیٰ، جُفت چھُ انسان۔ اور تمہِ پتہٕ واللیل اذا یسر، رٲژ ہُنٛد ییٚمہِ ساتہٕ سُہ گژھنہِ لگہِ، گویا کہِ ییٚمہِ ساتہٕ رٲژ ہُنٛد اختتام چھُ۔ هل فی ذلک قسم لذی حجر، کیٛاہ عقل مندن ہٕنٛدِ خٲطرٕ چھُنا یہِ کٲفی کِہیٖنۍ کہِ تِم سمجھن کہِ قیامت ہسا یی کُنہِ تہِ صوٗرتس منٛز، گویا کہ کسی بھی حال میں قیامت آ کر رہے گی۔ پٔتمہِ جمعہ چھِ مےٚ کینٛہہ کتھ کما حقہ عرض کٔرمٕژ، قیامت کیٛازِ چھُ ضروٗری أکِس مومنس تہٕ مُسلمان سٕنٛدِ خٲطرٕ۔ غٲر چھُنہٕ چاہان یہِ کِہیٖنۍ کہِ قیامت گٔژھ برپا گژھٕنۍ، حساب و کتاب گوٚژھ لگُن، جہنم گوٚژھ آسُن، یا أکِس فرمان بردار سٕنٛدِ خٲطرٕ جنت گوٚژھ آسُن، تِم چھِنہٕ چاہان یہِ تہِ کِہیٖنۍ، کیٛازِ کہِ تِمو چھکھ نہٕ تِم کامے کَرِمَژٕ کینٛہہ، اس لیے تِم چھِنہٕ چاہان کینٛہہ۔ اور یُس تہِ کانٛہہ مومن مُسلمان انشاءاللہ ثم انشاءاللہ اللہ تبارک و تعالیٰ سٕنٛز فرمان بردٲری کران چھُ، انشاءاللہ ثم انشاءاللہ أمِس چھِ اُمید تہِ کہِ قیامت گژھِ، أمِس چھِ اُمید یہِ کہِ مےٚ میلہِ اَمیُک جزا، أمِس چھِ اُمید یہِ کہِ بہٕ پَرٕ نماز، مےٚ میلہِ اَمیُک بدلہٕ، أمِس چھِ اُمید یہِ کہِ بہٕ دَرٕ روزٕ تہٕ مےٚ میلہِ اَمیُک ثواب، أمِس چھِ اُمید یہِ کہِ بہٕ دِمہٕ زکوٰۃ اللہ تعالیٰ سٕنٛدِ خوشنوٗدی خٲطرٕ، کٲنٛسہِ کَرٕ معاونت، کٲنٛسہِ کَرٕ مدد تہٕ اَمیُک جزا تہٕ بدلہٕ میلہِ مےٚ۔ کٲنٛسہِ چھِ اُمید، انشاءاللہ، مومنس، مُسلمانس اُمید، بہٕ کَرٕ حج، بہٕ کَرٕ عمرہ، بہٕ کَرٕ باقٕے خٲرچہِ کامہِ، صدقات تہٕ خیرات چہِ کامہِ، بہٕ کَرٕ تمام اعمال صالحہ اور اَمیُک جزا چھُ مےٚ اللہ رب العزت نِش رَٹُن، تٔمۍ سٕنٛزِ رضامندی ہٕنٛز تہٕ خوشنوٗدی ہٕنٛز شکلہِ منٛز اور اللہ تعالیٰ سٕنٛدِ جنت چہِ شکلہِ منٛز۔ اور انشاءاللہ ثم انشاءاللہ أمِس مومنس تہٕ مُسلمانس چھِ یہِ اُمید تہِ۔ پٔتمہِ جمعہ چھِ یہِ کتھ تہِ مےٚ عرض کٔرمٕژ کہِ عشرِ ذی الحجہ یُس چھُ، اَمِچ خصوٗصیت کیٛازِ چھِ ییٖژاہ زیادٕ؟ اللہ تعالیٰ سٕنٛزن نظرن منٛز دراصل یِمن 10 رٲژن منٛز، یِمن 10 دۄہن منٛز چھِ واریاہ کامہِ یِکوَٹَے، اکٹھے بنان، اکٹھے وجوٗدس منٛز یِوان۔ کیٛازِ؟ اس لیے کہِ مومنس مُسلمانس یہِ حُکم نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ ارشاد سۭتۍ، یِم یِمن 9 دۄہن روزدار روزِ، أکِس دۄہس چھُ اللہ رب العزت پوٗرٕ ؤریچن روزن ہُنٛد بدلہٕ دِوان۔ گویا کہِ یہِ چھُنہٕ کانٛہہ معموٗلی دۄہ کینٛہہ، پتہٕ اگر 9 دۄہن یِم روزٕ دَرِ، تو انشاءاللہ ثم انشاءاللہ صدقِ دل، اخلاصِ نیت سان اللہ رب العزتس نِش اَمیُک بدلہٕ دِیہِ مےٚ پروردگار، تہٕ اَمیُک جزا، اَمِچ نیکی، اَمیُک معاوضہٕ دِیہِ مےٚ پروردگار قیامتس منٛز۔ یہِ نیت آسٮ۪س تہٕ انشاءاللہ ثم انشاءاللہ 9 دۄہن چھِ أمِس 9 ؤرین ہٕنٛز نیکی میلان، 9 ؤرین ہٕنٛدٮ۪ن روزن ہُنٛد ثواب۔ تہٕ یہِ چھُنہٕ کانٛہہ معموٗلی کتھ کینٛہہ۔ گویا کہِ روزٕ تہِ آیہِ اتھ منٛز، نماز چھِ أسۍ پرٲنی الحمدللہ، ثم الحمدللہ، قربٲنی تہِ چھِ یِمنٕے 10 دۄہن منٛز یِوان، اور حج تہِ، کہِ حجٕکۍ ایام تہِ چھِ یِمے 10 دۄہ۔ باقٕے چھِ ذی القعدہ، ذی الحجہ، شوال، یِم چھِ 2 رٮ۪تھ یِوان مُکمل، اور یِم چھِ 10 دۄہ یِوان، یِم چھِ حجٕکۍ ایام یِوان، حجٕکۍ دۄہ یِوان، یِم چھِ کم و بیش 70 دۄہ۔ گویا کہِ حج تہِ چھِ یَتھ منٛز، یُس مُقدس عبادت، صدقات تہٕ خیرات تہِ چھِ یَتھ منٛز یِوان، قربٲنی تہِ چھِ یَتھ منٛز یِوان، یُس نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز سُنت، حضرت ابراہیم علیہ السلام سٕنٛز سُنت، روزٕ تہِ چھِ یَتھ منٛز یِوان، اور بیک وقت چھِ یِم سارے عبادات یَتھ منٛز جمع گژھان، اس لیے کہِ اَمیُک بجر، اَمیُک معاوضہٕ چھُ اللہ رب العزتس نہایت بوٚڑ، اس لیے اَمیُک بجر چھُ اللہ رب العزتن زیادٕ زیادٕ تھوٚومُت۔ اَمے موٗجوٗب اللہ رب العزت یِمن ابتدٲئی آیاتن منٛز تہِ یِم قسم ہاوان، یِمن 10 رٲژن ہُنٛد قسم ہاوان۔ گویا کہِ اَمہِ سۭتۍ چھُ یہِ ثٲبت گژھان کہِ یِمن 10 دۄہن ہٕنٛز خصوٗصیت چھِ اللہ رب العزت سٕنٛز نظرن منٛز بے شُمار واریاہ۔ اور یہِ چھِ حقیٖقت تہِ، ییٚمہِ تہِ چیٖزٕچ کٲنٛسہِ تہِ اِنسان سٕنٛزن یا کٲنٛسہِ تہِ مخلوٗق سٕنٛزن نظرن منٛز زیادٕ پہمتھ اہمیت تھاوان چھِ، یہِ چھُ تٔمۍ سُنٛد زیادٕ پہمتھ قسم ہاوان۔ اگرچہ غٲر مخلوٗق سُنٛد قسم ہاوُن چھُنہٕ جٲیِز کینٛہہ، سوائے پروردگار سُنٛد، سوائے رب ذوالجلال سُنٛد قسم چھُنہٕ کٲنٛسہِ تہِ ذاتُک قسم ہاوُن جٲیِز کینٛہہ۔ حتیٰ کہ قرآن مجیدُک قسم ہاوُن چھُنہٕ جٲیز کینٛہہ، حتیٰ کہ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدسُک قسم ہاوُن چھُنہٕ جٲیز کینٛہہ۔ أسۍ چھِ بعض اوقات ہاوان، أسۍ چھِ زانان بظاہر، أسۍ چھِ فخرٕچ کتھ کران، لیکن اللہ رب العزت سٕنٛزن نظرن منٛز چھِ صرف اور صرف قسم اللہ تعالیٰ سٕنٛدِ ذاتُک۔ کیازِ کہ اگر اللہ تعالیٰ سٕنٛدِ ذاتِ علاوٕ کُنہِ تہِ جایہِ ہُنٛد، کُنہِ تہِ چیٖزُک قسم ہاوُن جٲیز آسہِ ہا، تہٕ حضرت ابراہیم علیہ السلامس ٲس خبر کہ ٲخری وقتس منٛز یہِ اکھ نبی اکھ، ییٚمۍ سُنٛد ناو احمد آسہِ، ییٚمۍ سُنٛد ناو محمد رسول اللہ صلی اللہ علیہ وسلم آسہِ، یُس تمام نبیَن تہٕ انبیاءن ہُنٛد سردار آسہِ، یِم تمام نبیَن، انبیاء علیہم السلامن برونٛٹھ آو تٔمۍ سُنٛد ظہوٗر، ٲخرس منٛز آیہِ تِم مبعوث کرنہٕ، تِم ہاوہن نہٕ تمہِ ساتہٕ تاللہ اللہ تعالیٰ سُنٛد قسم کِہیٖنۍ، تِم ہاوہن تمہِ ساتہٕ تیٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتُک قسم۔ اگر نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذاتُک قسم یا اللہ تعالیٰ سٕنٛدِ غٲر اللہُک ذاتُک قسم، اللہ تعالیٰ ہس علاوٕ باقی مخلوقاتن ہُنٛد قسم جٲیز آسہِ ہا، تہٕ صحابہ کرام رضوان اللہ علیہم اجمعینن یُس محمد رسول اللہ صلی اللہ علیہ وسلمن ذاتِ اقدس پننہِ جانہٕ کھۄتہٕ زیادٕ عزیز اوس، پننیو گھر بارو کھۄتہٕ زیادٕ عزیز اوس، پننہِ اہل و عیال کھۄتہٕ زیادٕ عزیز اوس، تِم ہاوَن تیٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلمن قسم۔ تہٕ بہرحال، عرض کرنُک مطلب چھُ، ییٚمہِ چیٖزٕچ اہمیت چھِ أکِس اِنسانَس نِش، کٲنٛسہِ تہِ مخلوٗقَس نِش آسان، سُہ چھُ تَمہِ چیٖزُک زیادٕ پہمتھ قسم ہاوان۔ اس لیے اللہ رب العزت سٕنٛز نظرن منٛز چھِ یِمن 10 رٲژن ہُنٛد قسم زیادٕ اہمیت ہاوان، فجرُک وقت زیادٕ اہمیت ہاوان، طاق تہٕ جُفتُک قسم چھِ زیادٕ اہمیت ہاوان۔ اور انسانس سمجھاونہٕ خٲطرٕ چھِ یِم سٲری اللہ رب العزت یِم قسم ہاوان، تاکہ انسانس نِش گژھِ حجت پوٗرٕ۔ کیازِ کہ أسۍ چھِ اکثر بعض اوقات أسۍ چھِ معموٗلی نستہِ مُشکس پٮ۪ٹھ تہِ قسم ہاوان، نبی سُنٛد قسم نہ حض، نستہِ مُشک نہ موٗجوٗد کینٛہہ۔ حالانکہ تٔمِس ٲسِن یا نہ ٲسِن، گویا کہ نستہِ مُشکس پٮ۪ٹھ چھُ یہِ نبی سُنٛد قسم ہاوان۔ نہ حض نہ، تٔمِس سۭتۍ نہ حض کٔرٕم نہٕ وٕنہِ کتھ کینٛہہ، یا تٔمِس سۭتۍ حض کٔرٕم وٕنہِ کتھ، وٕنہِ حض اوسُس بہٕ تٔمِس سۭتۍ فلٲنۍ جایہِ حض سمکھیاوُن، قرآنِ مجیدُک قسم حض، اللہ تعالیٰ سُنٛد قسم حض۔ گویا کہ کمہِ جایہِ ہُنٛد قسم، کمہِ چیٖزُک قسم، کتھ جایہِ ہاوُن چھُ، یہِ تہِ چھُنہٕ بعض اوقات أکِس انسانس یہِ سینس کٲم کران، یہِ عقل تہٕ دٮ۪ماغ کٲم کران کینٛہہ۔ گۄڈٕنیتھ گوٚژھ نہٕ مومن اکھ مُسلمان اپُز یور آسُنُے کینٛہہ۔ کیازِ کہ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز أکِس موقعس پٮ۪ٹھ اکھ شخص اکھ حٲضِر گژھان، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ مومن، کیٛاہ مُسلمان ہیٚکیٛاہ بُزدِل ٲسِتھ؟ نبی اکرم صلی اللہ علیہ وسلم ارشاد فرماوان، بے شک بُزدِل ہیٚکہِ ٲسِتھ۔ بیٚیہِ تہِ یِتھَے کٔنۍ اکھ زٕ سوال۔ نبی اکرم صلی اللہ علیہ وسلم سارنٕے سوالن جوابس منٛز ونان کہ آ، بے شک ہیٚکہِ ٲسِتھ۔ لیکن ٲخرس منٛز نبی اکرم صلی اللہ علیہ وسلمس یِہوٚے شخص سوال کران، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ؤنِو حض، کیٛاہ مومن مُسلمان ہیٚکہِ اپُز یور ٲسِتھ؟ نبی اکرم صلی اللہ علیہ وسلم فرماوان، نہ نہ، اپُز یور ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ یِہوٚے وجہ چھُ، ییٚمہِ ساتہٕ تاریٖخٕکۍ اوراق پلٹان چھِ أسۍ، صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛز زندگی وٕچھان چھِ أسۍ، اکھ صحابی عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ تُہُنٛد دیٖن، تُہُنٛد اسلام، غٲر ییٚمہِ ساتہٕ سُہ اسلامس منٛز دٲخل اوس نہٕ کینٛہہ، تَمہِ ساتہٕ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض پرٕ کلمہٕ، لیکن مےٚ حض چھِ یِم سارے کامہِ منظوٗر، بہٕ حض کرٕ تِم سارے کامہِ یِم زن بہٕ اسلام برونٛٹھ کران اوسُس۔ نبی اکرم صلی اللہ علیہ وسلم چھُنہٕ بوٚڑ بار تبلیغ کران أمِس برونٛٹھ کَنہِ کینٛہہ۔ أمِس چھُس وَنان، یہِ ژےٚ کَرُن اوسُے تہِ کٔرۍ زِ، لیکن اکھ وعدٕ کر ژٕ مےٚ سۭتۍ۔ دوٚپنَس، کیٛاہ حض وعدٕ؟ ژٕ ؤنۍ زِ نہٕ اَپُز کینٛہہ۔ دوٚپنَس، ٹھیٖک حض۔ أمۍ سوٗنٛچ پننہِ جایہِ، شراب چھُم چیوٚن تہٕ مےٚ پرُژھ، مےٚ چھُ اجازتھٕے یُن بہٕ ہٮ۪کہٕ چٮ۪تھ۔ مےٚ چھِ باقٕے کانٛہہ کٲم کران یُس بہٕ غٲر وقتس منٛز کران اوس، اسلام اننہٕ برونٛٹھ، اسلامُک کلمہٕ پرنہٕ برونٛٹھ کران اوسُس، مےٚ ہسا چھُ سُہ تہِ جٲیز، چاہے ژوٗر آسہِ ہا کران، بیٚیہِ کانٛہہ بدمٲشی آسہِ ہا کران، بیٚیہِ کانٛہہ کٲم آسہِ ہا کران، مےٚ چھُ اجازت۔ کیازِ کہ نبی اکرم صلی اللہ علیہ وسلمو ووٚنُکھ مےٚ، ژےٚ چھُے اجازتھٕے، لیکن اکہِ چیٖزُک وعدٕ۔ بہرحال، شامُک ٹایم ووتا، صبحُک ٹایم ووتا، أمِس آو پننِس ذہنس منٛز کہِ بہٕ ہسا چٮ۪مہٕ شراب۔ شرابٕچ بوتل رٔٹنا، گِلاس روٚٹنا، کپس منٛز روٚٹنا، کتھ چیٖزس منٛز روٚٹنا، یُتھُے یہِ چیوٚن ہیوٚن، اَمی ساتہٕ پیوٚو أمِس خیال، مےٚ چھُ نبی اکرم صلی اللہ علیہ وسلم سۭتۍ وعدٕ کوٚرمُت، اَپُز وَنہٕ نہٕ بہٕ کِہیٖنۍ۔ صبحٕکۍ ٹایمہٕ اگر بہٕ صحابہ کرام رضوان اللہ علیہم اجمعین ہٕنٛدِس مجلس منٛز اوسُس، مسجد نبویس منٛز اوسُس، محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ روٗبروٗ اوسُس، تمہِ ساتہٕ اگر پیغمبر آخر الزمان صلی اللہ علیہ وسلم مےٚ پرُژھُکھ، وَن سا، ژےٚ کُس گُناہ کوٚرُتھ آز؟ ژےٚ کُس خطا کوٚرُتھ؟ ژےٚ کُس کوتاہی کٔرٕتھ؟ شراب چوتھا؟ غلط کوٚرتھا؟ بہٕ کَمہِ بُتھِ دِمہٕ نبی اکرم صلی اللہ علیہ وسلمس برونٛٹھ کَنہِ یہِ جواب کہِ اہن حظ، آ، مےٚ حظ چوٚم شراب، کیٛازِ نہٕ کہِ مےٚ چھُ پوٚز وَننُک حق، پوٚز وَننُک حُکم نبی اکرم صلی اللہ علیہ وسلمن دیُتمُت، مےٚ چھُ وعدٕ کوٚرمُت پوٚز وَننُک۔ یِتھَے کٔنۍ بیٚیہِ کانٛہہ گُناہ کرن وِزِ تہِ أمِس یِہوٚے خیال یِوان، بیٚیہِ کانٛہہ گُناہ کرن وِزِ تہِ أمِس یِہوٚے خیال یِوان۔ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ چوٗنٛکہِ حکیٖم، نبی اکرم صلی اللہ علیہ وسلم ٲسۍ چوٗنٛکہِ دانا، تِم ٲسۍ علم تہٕ حکمت وٲلۍ۔ اَکی گُناہو نِش کوٚرُکھ وعدٕ أمِس اِنسانَس سۭتۍ، یِم ترٛٲے سٲری گُناہ۔ کیٛازِ کہِ أمِس ٲس نہٕ یہِ ہُمت کِہیٖنۍ کہِ بہٕ وَنہٕ اَپُز نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمت اقدس منٛز۔ أسۍ مُسلمان، أسۍ مومِن، باوجوٗد یِس کہِ الحمدللہ ثم الحمدللہ کلمہٕ پرن وٲلۍ چھِ، کلمہٕ گو چھِ، مسجد منٛز پرن وٲلۍ نماز چھِ، روزٕ دَرن وٲلۍ چھِ، تلاوت کرن وٲلۍ چھِ، حج تہٕ زکوٰۃ ادا کرن وٲلۍ، صدقات تہٕ خیرات ادا کرن وٲلۍ چھِ، باقٕے بجہِ بجہِ کامہِ کرن وٲلۍ چھِ۔ لیکن ییٚمہِ باوجوٗد ییٚمہِ ساتہٕ أسۍ خیال چھِنہٕ حظ پننہِ زندگی منٛز کران، تجارت تتھ منٛز تہِ اپُز، ملازمت تتھ منٛز تہِ اپُز، زراعت کماوُن اتھ منٛز تہِ اپُزٕے سانہِ زندگی منٛز دٲخِل۔ یہِ چھُنہٕ اَسہِ خیالٕے کِہیٖنۍ کہِ نبی اکرم صلی اللہ علیہ وسلم آز برونٛٹھ 1400 ؤری، 1447 ؤری یہِ ارشاد، یہِ حُکم فرمومُت، یہِ ارشاد فرمومُت۔ مومِن ہیٚکہِ نہٕ بُزدِل ہیٚکہِ ٲسِتھ۔ گویا کہِ مالٕچ محبت آسہِ أمِس، یہِ دِیہِ نہٕ مال، کرِ نہٕ یہِ خرچ اللہ تعالیٰ سٕنٛز وَتہِ منٛز، ہو سکتا ہے أمِس اندر یہِ خٲمی ٲسِتھ، لیکن اَپُز یورٕ ہیٚکہِ نہٕ ٲسِتھ۔ کَمہِ جایہِ چھُنہٕ اَسہِ مُسلمانن یہِ خیالٕے کِہیٖنۍ، ییٚمہِ جایہِ چھُنہٕ اَسہِ مُسلمانن یہِ ذہنسٕے منٛز کِہیٖنۍ۔ بہرحال، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ ارشاداتو سۭتۍ، قرآن مجید کیو ارشاداتو فرامینو سۭتۍ یہِ ثٲبت گژھان کہِ یِمن 10 دۄہن ہٕنٛدِ خٲطرٕ چھُ اللہ رب العزتن خاص اکھ حُکم دیُتمُت کہِ یِمن 10 دۄہن منٛز حظ ٲسِو تُہۍ اللہ تعالیٰ سٕنٛز ذِکر بُلند کران۔ وَيَذْكُرُوا اسْمَ اللَّهِ فِي أَيَّامٍ مَعْلُومَاتٍ۔ گویا کہِ ایام معلومات یِم چھِ، تِمن منٛز ہسا ٲسِو اللہ تعالیٰ سٕنٛز ذِکر کران، اللہ تعالیٰ سٕنٛز فِکر کران، اللہ تعالیٰ سٕنٛدٮ۪ن ارشاداتن پٮ۪ٹھ عمل کران اور خصوٗصی طور اللہ تعالیٰ سٕنٛز ذِکر کران۔ ییٚمہِ ساتہٕ أسۍ قرآن و حدیث پران چھِ، تَمہِ ساتہٕ چھِ لبنہٕ یہِ یِوان کہِ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدیو ارشاداتو سۭتۍ چھِ سانہِ خٲطرٕ یہِ حُکم کہِ 4 دۄہ، 4.5 دۄہن چھِ ایام تشریق۔ سانہِ خٲطرٕ اللہ تعالیٰ سُنٛد حُکم، نبی اکرم صلی اللہ علیہ وسلم سُنٛد ارشاد، تِہُنٛد سُنت، صحابن ہُنٛد سُنت، تابعینن ہُنٛد سُنت اَسہِ نِش ووتمُت۔ أسۍ چھِ 23 تکبیٖر پران بُلند آوازِ منٛز، مسجد منٛز نفر پران، مسجد منٛز مرد حضرات پران، اور یِم مستوٗرات چھِ تِمن چھِ پننہِ گرِ، لیکن آستہٕ آوازِ منٛز پرُن، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ گویا کہِ یِمو تکبیٖراتو سۭتۍ چھُ اللہ رب العزت سُنٛد یہِ ارشاد عملہِ منٛز یِوان کہِ اللہ رب العزتن ہسا چھُ حُکم دیُتمُت، تُہۍ کٔرِو اللہ تعالیٰ سُنٛد، تُہۍ کٔرِو میٲنۍ ذِکر بُلند۔ گویا کہِ ذِکر بُلند کرنُک چھُ واریاہ بے شُمار مطلب نیران، لیکن ییٚمہِ جایہِ اگر أسۍ وٕچھو سرسری طورے، أسۍ چھِ اتھ پٮ۪ٹھ الحمدللہ ثم الحمدللہ عمل کران۔ یِم تکبیٖرات چھِ عرفٕکۍ دۄہ پٮ۪ٹھ فجر نمازِ پٮ۪ٹھ شروٗع گژھان، 13 ذی الحجہ عصر نمازِ تامَتھ، گویا کہِ 23 تکبیٖر چھِ یہِ بُلند آوازِ منٛز پران۔ پتہٕ چاہے انفرٲدی نماز پرِ، تو پتہٕ تہِ چھِ أمِس بُلند آوازِ منٛز تکبیٖر پرُن، یا اجتماعس منٛز جماعت سان نماز پرِ، تو پتہٕ تہِ چھِ أمِس بُلند آوازِ منٛز تکبیٖر پرُن۔ مشرف اگر گژھِ، کٲنٛسہِ تہِ پیٚیہِ یاد، انشاءاللہ ثم انشاءاللہ جماعت منٛز۔ اور اگر انفرٲدی نماز آسہِ، تو پتہٕ تہِ چھِ أمِس یِمن 4 دۄہن منٛز یِم تہِ تکبیٖر، یِم تہِ نماز پران چھِ انفرٲدی تہِ، تِمن منٛز تہِ چھِ لٲزمی طور أمِس یہِ تکبیٖر پرُن۔ بیٚیہِ چھُ بیٛاکھ اکھ مسلہٕ، اگر بعض اوقات مثال کے طور پر عرفُک فجر ہسا چھُٹیو أمِس، ظہر چھُٹیو یا بیٚیہِ کانٛہہ نماز چھُٹے أمِس، پتہٕ چھِ یہِ عیٖذ دۄہ پران یا دوٚیمہِ عیٖذ دۄہ پران، مثال کے طور پر یِمنٕے 4 دۄہن اندر اندر، 4.5 دۄہن اندر اندر چھِ أمِس یہِ نماز پرٕنۍ، یہِ چھِ پران، أمِس گٔژھ فوراً آسٕنۍ یہِ پرٕنۍ، لیکن بعض اوقات اگر أمِس لیٹ گوٚو، اَکہِ دۄہ نہٕ کینٛہہ، بیٚکہِ دۄہ پٔرٕن، تَمہِ وِزِ تہِ چھِ أمِس لٲزمی طور یُس یہِ قضا نماز پران چھِ، تَمہِ وِزِ تہِ چھِ أمِس یِتھَے کٔنۍ ییٚمی روٹیٖن اعتبار تکبیٖر بُلند آوازِ منٛز پرُن۔ گویا کہِ تکبیٖر چھُنہٕ محتاج اَمہِ جایہِ کہِ جمٲژ ہٕنٛز نمازِ ہُنٛد۔ انفرٲدی آسہِ، تَمہِ جایہِ تہِ چھِ أمِس پرُن، جمٲژ منٛز آسہِ، تیٚلہِ چھُ نوٗرٌ علیٰ نوٗر، تیٚلہِ چھُ پرُنُے پرُن۔ اور مستوٗراتن ہٕنٛدِ خٲطرٕ، مردٕ سٕنٛدِ خٲطرٕ بُلند آوازِ منٛز، مستوٗراتن ہٕنٛدِ خٲطرٕ آستہٕ آوازِ منٛز، لیکن پرُن وٲجِب، پرُن لٲزِم، پرُن ضروٗری۔ یہِ چھُ اللہ تعالیٰ سُنٛد حُکم، یہِ چھُ نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد حُکم۔ تو بہٕ اوسُس عرض کران، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ ارشاد سۭتۍ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِمن 10 دۄہن ہُنٛد بجر واریاہ، أکِس دۄہس منٛز روزدار روزان، امہِ اکہِ دۄہ روزدٲری ہُنٛد فٲیدٕ، روزٕ درنُک فٲیدٕ پوٗرٕ ؤریَس ثواب اللہ رب العزت لیکھان أمِس۔ گویا کہِ 9 دۄہن ہُنٛد ثواب 9 ؤرین برابر انشاءاللہ۔ تہٕ انشاءاللہ اللہ رب العزت چھُنہٕ اکہِ حسابہٕ چھُ اکھ حق بندی اکھ تھوٚومُت نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِ ارشاد ذٔریعہٕ، ورنہ اگر اللہ رب العزت یژھِ اکھ ؤری کینٛہہ ووٚن، سُہ ہیٚکہِ 90 ؤرین ہُنٛد ثواب دِتھ۔ سُہ ہیٚکہِ ساسن ؤرین ہُنٛد ثواب دِتھ، یِتھ کٔنۍ 83 ؤرین تہٕ 4 رٮ۪تن ہُنٛد ثواب دِوان چھِ أکِس شبِ قدرس منٛز۔ عبادت سۭتۍ یُس پنُن شبِ قدر زِندٕ تھاوِ، تٔمِس چھُ اللہ رب العزت یوٗتاہ معاوضہٕ دِوان، یوٗتاہ بجر دِوان، یوٗتاہ جزا دِوان، یوٗتاہ بدلہٕ دِوان۔ یہِ چھُ اللہ رب العزت سٕنٛز مرضی۔ اللہ رب العزت یژھِ، سُہ ہیٚکہِ سیکنڈن منٛز أکِس انسانس بُلند تہٕ بالا کٔرِتھ۔ کیٛازِ؟ اس لیے کہ ییٚمہِ ساتہٕ أسۍ تاریخ پران چھِ اسلامس منٛز، نبی اکرم صلی اللہ علیہ وسلم ٲسۍ أکِس جنگس منٛز، اکھ شخص اکھ حٲضِر گژھان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ بوٗزمُت تُہنٛدِ دیٖنُک چرچہٕ، تُہنٛدِ اسلامُک چرچہٕ۔ مےٚ ؤنِو حض، اگر بہٕ اسلامس منٛز، تُہنٛدِس اسلامس منٛز بہٕ تُہُنٛد کلمہٕ پرٕ، بہٕ تُہنٛز اتباع اختیار کرٕ، فرمان بردٲری اختیار کرٕ، مےٚ ؤنِو حض، کیٛاہ معاوضہٕ میلہِ مےٚ، کیٛاہ جزا میلہِ مےٚ؟ یہِ چھُنہٕ کانٛہہ معموٗلی شخص آسان کہِ یہِ چھُ پوہل آسان۔ گویا کہِ یہِ چھُنہٕ کُنہِ تھدِ لیولہِ ہُنٛد، تھوٚز پہمتھ سٹیٹس آسان أمِس کینٛہہ۔ معموٗلی شخصیت چھِ آسان پوہل، ییٚمٮ۪ن ہٕنٛز نہٕ أسۍ اہمیتٕے چھِ تھاوان بعض اوقات کینٛہہ۔ أمۍ سٕنٛدٮ۪ن پلون مُشُک آسان، عرقُک مُشُک آسان، کیٛازِ کہِ صُبحن پٮ۪ٹھ شام تامَتھ آسان یہِ تیٖرن تہٕ ژھاوجٮ۪ن رٲچھ، چاروایَن آسان یہِ رٲچھ۔ أمِس جسمہٕ منٛز انتہٲیی بدبو آسان یِوان۔ نبی اکرم صلی اللہ علیہ وسلم گۄڈٕنِچی کتھ یہِ ارشاد فرماوان، اگر ژٕ اسلامس منٛز یِکھ، ہم تمہیں گلے سے لگائیں گے۔ أسۍ حض کرو ژےٚ نالہٕ موٚت، أسۍ حض انو ژٕ اسلامس منٛز، ییٚمہِ ساتہٕ ژٕ آوُکھ، أسۍ کرو ژےٚ گۄڈٕنیتھ یہِ حض یہِ اپریشیٹ کرو أسۍ، أسۍ کرو ژےٚ مبارک باد، خوش آمدید ونو أسۍ اسلامس منٛز یِنہٕ پتے۔ یہِ سونٛچان پننہِ جایہِ کہِ بہٕ چھُسا خواب وٕچھان؟ بہٕ چھا یہِ خوٲبی خیال؟ کیٛازِ نہٕ کہِ تِم ٲسۍ نہٕ حض پننہِ زندگی منٛز بڑٮ۪ن بڑٮ۪ن آفیسرن ہُنٛد یا بڑٮ۪ن بڑٮ۪ن حکمرانن ہُنٛد معاینہٕ کوٚرمُت؟ تِمن سۭتۍ آسہِ ہے بعض اوقات تِم ملاقات تہِ کوٚرمُت۔ یِم بٔڑۍ بٔڑۍ لُکھ یا یِمن ہٕنٛدۍ یِم تیٖر ژھاوجہِ رچھان اوس، یِم تہِ ٲسۍ نہٕ ییٚمِس پانس نزدیٖک دِوان، ییٚمہِ کہِ دوٗر دوٗر اوس، کیٛازِ کہِ ژےٚ چھِ مُشک یِوان۔ اور یہِ چھُ پیغمبر، یہِ چھُ اَکہِ قومُک سردار، اَکہِ گروہُک سردار، اَکہِ اسلامُک سردار، اکھ اسلام ہٮ۪تھ آمُت۔ یہِ کِتھ کٔنۍ لگایہِ مےٚ گلا؟ یہِ کِتھ کٔنۍ کرِ مےٚ نالہٕ موٚت؟ یہِ کِتھ کٔنۍ کرِ مےٚ یِتھ کٔنۍ معانقہ؟ أمِس چھِ گۄڈٕنیتھٕے خوشی گژھان، لیکن سۭتۍ چھُس بظاہر گژھان تعجب تہِ۔ لیکن بہرحال پیغمبر آخر الزمان صلی اللہ علیہ وسلم ہُنٛد محبت، یہِ چھُ اسلامس منٛز یِوان۔ اسلامس منٛز یِنہٕ پتہٕ گۄڈٕنیتھ یہِ نبی اکرم صلی اللہ علیہ وسلم أمِس سۭتۍ نالہٕ موٚت کران، بیٚیہِ چھُس تَمہِ وِزِ کران، یا رسول اللہ صلی اللہ علیہ وسلم، مجھ سے تو بدبو آ رہی ہے، مےٚ چھِ بدبو یِوان، میٲنِس جسمس بدبو یِوان، عرقُک مُشک یِوان، کیازِ کہِ صُبحن پٮ۪ٹھ شام تامَتھ بہٕ تاپہٕ کرایہِ منٛز چاروایَن تہٕ تیٖرن رٲچھ آسان، مےٚ سۭتۍ کیٛاہ معاملہٕ گژھِ؟ نبی اکرم صلی اللہ علیہ وسلم ارشاد فرمان، اگر ژٕ اسلامس منٛز یِکھ، چٲنۍ یہِ بدبو بدلاوِ اللہ رب العزت خوشبو منٛز۔ یۄس جنتٕچ خوشبو آسہِ تَمِچ، تتھ منٛز ہسا بدلایہِ اللہ رب العزت۔ بزرگو دوستو، بہرحال یہِ چھُ اسلامس منٛز یِوان۔ اسلامس منٛز یِنہٕ پتہٕ اللہ رب العزت سُنٛد نبی أمِس گۄڈٕنیتھٕے فرماوان، یِم ژےٚ ژھاوجہِ وغیرہ انِمژ چھے، یِم کر ژٕ گۄڈٕنیتھ مٲلِکن حوالہٕ۔ بہرحال أمۍ کرِ، مےٚ چھِ ییٚمہِ جایہِ، یہِ چھُ واقعہ یہِ واریاہ زیوٗٹھ، مےٚ چھِنہٕ ییٚمہِ جایہِ یہِ کتھ وَنٕنۍ کِہیٖنۍ۔ یہِ کران یِمن تیٖرن ژھاوجن وغیرہ پننٮ۪ن مالکن حوالہٕ۔ اور اسلامس منٛز چھُ یہِ، چوٗنٛکہِ اسلامس منٛز دٲخل گوٚمُت، کلمہٕ چھُن پوٚرمُت، نبی اکرم صلی اللہ علیہ وسلمس عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ خٲطرٕ ؤنِو حض کینٛہہ کٲم، بہٕ کیٛاہ کرٕ؟ کیٛازِ کہِ بہٕ چھُس اسلامس منٛز دٲخل گوٚمُت، مےٚ کُس کٲم چھِ کرٕنۍ؟ نبی اکرم صلی اللہ علیہ وسلم غور کران، نمازِ ہُنٛد نہٕ کانٛہہ وقتٕے کِہیٖنۍ، روزُک نہٕ زمانٕے کِہیٖنۍ، حجُک نہٕ وقتٕے کِہیٖنۍ، زکوٰۃ چھِنہٕ أمِس پٮ۪ٹھ وٲجِب کِہیٖنۍ، کیٛازِ کہِ یہِ چھُ وۄنۍ نٮ۪تنُنٕے اورٕ آمُت۔ زکوٰۃ کپٲرۍ دِیہِ؟ صدقات تہٕ خیرات کپٲرۍ دِیہِ؟ روزُک چھُنہٕ زمانٕے کِہیٖنۍ، کیٛازِ کہِ ماہِ رمضان چھُنہٕ کِہیٖنۍ۔ اس لیے وٕنکیٚنَس چھِ اَکٕے کٲم، سُہ گٔے جہاد فی سبیل اللہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم أمِس فرماوان کہِ وٕنکیٚنَس ہا چھِ اَکٕے کٲم، سُہ گوٚو جہاد اللہ تعالیٰ سٕنٛز وَتہِ منٛز۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس تیار وٕنکیٚنَس جہاد کرنہٕ خٲطرٕ۔ نماز نہٕ پٔرمٕژ أمۍ کِہیٖنۍ، حج نہٕ کوٚرمُت أمۍ کِہیٖنۍ، زکوٰۃ نہٕ دِژمٕژ أمۍ کِہیٖنۍ، بیٚیہِ کانٛہہ صدقہٕ تہٕ خیرات نہٕ أمۍ کوٚرمُت کِہیٖنۍ۔ اسلامس منٛز یِنہٕ پتے گۄڈٕنِچی کٲم یہِ جہادس منٛز دٲخل گژھان، جہادس منٛز شامل گژھان، مُسلمانن سۭتۍ شامل، اور أتھی منٛز، أتھی جنگس منٛز یہِ شہید تہِ گژھان۔ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ ٲخرس منٛز معاینہٕ لٔگۍ کرنہِ، کٕم کٕم چھِ شہید گٔمٕتۍ، کمو کمو چھُکھ داغے مفارقت دیُتمُت، یِم چھِ یِمنٕے تلاش کران، لیکن یہِ شخص چھُنہٕ یِمن نظرِ یِوان کینٛہہ۔ یہِ چھُ تلاش کرنہٕ باوجوٗد یہِ چھُنہٕ نظرِ یِوان کینٛہہ۔ صحابہ کرام رضوان اللہ علیہم اجمعینن پرٛژھان کہِ بیٚیہِ کانٛہہ شخص چھا غایب اَسہِ منٛز؟ یِم کران عرض، یا رسول اللہ، کٕہٕنۍ حض؟ کیٛازِ کہِ تِمن ما حض ٲس پتہ وُنہِ وُنی چھُ تازٕ تازٕ اسلامس منٛز دٲخل گوٚمُت کانٛہہ۔ تِمن سۭتۍ ٲس نہٕ وُنہِ مُلاقاتٕے گٔمٕژ کِہیٖنۍ۔ محمد رسول اللہ صلی اللہ علیہ وسلم صحابن فرماوان، نہ نہ، وُنہِ وٕچھِو تُہۍ کُنہِ جایہِ اَسہِ کانٛہہ شخص ییٚمہِ خالہٕ خطُک۔ بہرحال، ییٚمہِ ساتہٕ یہِ شخص لبنہٕ آو، یہِ اوس شہیٖد گوٚمُت، کُنہِ تہِ جایہِ اوس یہِ پیوٚمُت شہیٖد گٔژھِتھ۔ یہِ اوس شہیٖد گوٚمُت اور شہیٖد گژھنہٕ پتہٕ ییٚمہِ ساتہٕ یہِ دفن کرنہٕ آو، محمد رسول اللہ صلی اللہ علیہ وسلم أمۍ سٕنٛزِ لحدِ منٛز، أمۍ سٕنٛزِ قبرِ منٛز، قبر یہِ منٛز یہِ قدم مبارک واریاہ ٹِنڈٮ۪ن پٮ۪ٹھ روٗزِتھ، گویا کہِ پوٗرٕ نہٕ قدم مبارک زٔمیٖنَس پٮ۪ٹھ دِوان کِہیٖنۍ۔ صحابہ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، آز حض وٕچھ اَسہِ عجیٖب کَتھ اَکھ، یہِ کیٛاہ حض معاملہٕ؟ تُہۍ حض ٲسِو ٹِنڈٮ۪ن پٮ۪ٹھ بِہِتھ، وجہ کیٛاہ اوس؟ تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ارشاد فرماوان، أمۍ سٕنٛدِ مُلاقات خٲطرٕ ٲس جنتٕکۍ حوٗر آمژٕ، أمۍ سٕنٛدِ مُلاقات خٲطرٕ ٲسۍ فرشتہٕ اللہ رب العزت سٕنٛدۍ ییٖتیٛاہ تعدادس منٛز آمٕژ، مےٚ ٲس نہٕ قدم تھاونس تہِ جاے کینٛہہ۔ حالانکہ وُنہِ نہٕ نماز یہِ پٔرمٕژ کینٛہہ۔ اللہ رب العزت یژھِ معموٗلی کتھِ پٮ۪ٹھ ہیٚکٮ۪س شہادتُک موت، معموٗلی کتھِ پٮ۪ٹھ ہیٚکٮ۪س جنت نصیٖب کٔرِتھ، معموٗلی کتھِ پٮ۪ٹھ ہیٚکٮ۪س اللہ رب العزت بوٚڑ بار معاوضہٕ تہٕ بوٚڑ بار جزا دِتھ۔ اور اگر أکِس اِنسان سٕنٛز حالت خراب آسہِ، 80 ؤرین ہٕنٛز عبادت، 100 ؤرِچ عبادت، 50 ؤرین ہٕنٛز عبادت رایگان تہٕ برباد۔ بہرحال، یہِ چھُ اللہ رب العزت سٕنٛز حکمت، یہِ چھُ اللہ رب العزت سُنٛد طاقت۔ بزرگو دوستو، وٕنکیٚنَس چھِ ایام چلان ذی الحجٕکۍ، اور ذی الحجس منٛز چھِ الحمدللہ ثم الحمدللہ جوش و خروش سان کوٗشِش چھِ کران پرٛٮ۪تھ کانٛہہ اِنسان، بہٕ گوٚژھ قُربٲنی کرُن۔ اور قُربٲنی ہُنٛد یُس یہِ نِصاب چھُ نہ حض، ہر کانٛہہ سُہ چیٖز یُس زن ضروٗریاتِ زندگی علاوٕ آسہِ۔ اگر کٲنٛسہِ نِش بعض اوقات زٕ موبایل آسن نہ حض، سُہ تہِ چھُ اکھ ضروٗرتُک چیٖز اور بیٛاکھ چھُ غٲر ضروٗری چیٖز۔ اور اکثر و بیشتر چھِ کینٛژن گرن منٛز ٹی وی وغیرہ آسان۔ ٹی وی وغیرہ چھُ بہرحال غٲر ضروٗری چیٖز، چاہے سُہ ساسُک آسہِ یا لچھُک آسہِ، سُہ چھُ غٲر ضروٗری چیٖز، سُہ چھُنہٕ ضروٗریاتِ زندگی منٛز دٲخل۔ یا تِم بانہٕ آسن أمِس اِنسانس، یِم زن ؤریَس منٛز اَکہِ لٹہِ استعمال آسن گٔمٕتۍ کینٛہہ، یتھ پٮ۪ٹھ تہِ یہِ تہِ چھُ مالِ نِصابس منٛز دٲخل۔ أمِس بانہٕ وٲلِس تہِ چھُ لٲزمی طور یہِ نِصابس منٛز شٲمِل کرُن۔ ترٛام بانہٕ آسن بعض اوقات، بستر آسہِ ضروٗرت کھۄتہٕ زیادٕ، یُس نہٕ ؤریَس منٛز اَکہِ لٹہِ استعمال آسہِ۔ اکھ گوٚو استعمال کرُن یہِ، ہے، أنِو سا وۄنۍ فلٲنۍ جایہِ ہُنٛد بستر، کیازِ کہِ یہِ ؤریَس منٛز اَکہِ لٹہِ استعمال کرنہٕ۔ نہ نہ، سُہ گوٚو نہٕ استعمال کرُن، سُہ گوٚو زبردستی وول سودا۔ سُہ چھُنہٕ زبردستی وول سودا، چھُنہٕ اللہ رب العزت سٕنٛز نظرن منٛز استعمال گژھان کینٛہہ، بلکہِ یُس واقعی طور، وقتی طور ؤریَس منٛز اَکہِ لٹہِ تہٕ دۄیہِ لٹہِ استعمال گژھِ، بوقتِ ضروٗرت۔ یہِ نہٕ کینٛہہ کہِ فلٲنۍ جایہِ چھِنہٕ المارِ منٛز تِم ژور بستر، تِم ؤلِو سا آز ترٛاوو بچن تِمے تل، کیازِ کہِ تاکہِ أسۍ گژھو ہُمہِ نِش بٔری الذمہ۔ اَسہِ نہ چھُنہٕ اَکہِ لٹہِ استعمال کوٚرمُت یہِ، مےٚ اوس نہٕ حض پننِس معصوٗم بچس، أمۍ کوٚر پِشاب تہِ تتھ پٮ۪ٹھ پتہٕ، أمۍ کوٚر لۄکُٹ یِدرار تہِ تتھ پٮ۪ٹھ۔ یہِ چھُنہٕ اتھ منٛز شٲمِل کینٛہہ۔ گویا کہِ ہر کانٛہہ چیٖز سُہ یُس زن ضروٗریاتِ زندگی، اکہِ کھۄتہٕ زیادٕ مکان آسہِ، ضروٗریاتِ زندگی علاوٕ، یہِ تہِ چھُ أتھی منٛز شٲمِل گژھان۔ بیٚیہِ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ مسلہٕ، سانٮ۪ن مستوٗراتن نِش چھِ اکثر و بیشتر زیورات آسان۔ زیورات یُس چھُ، کر حض استعمال گژھان؟ تُہۍ ؤنِو خۄدا را۔ سانٮ۪ن مستوٗراتن، سانٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن چھُ اللہ رب العزت سُنٛد حُکم، نبی اکرم صلی اللہ علیہ وسلم ہُنٛد حُکم یہِ کہِ اگر ژےٚ سجُن تہٕ سنورُن ٲسی، تیٚلہِ گژھکھ ژٕ پنُن پان سجاوُن تہٕ سنوراوُن کتھ منٛز، کمہِ وِزِ؟ ییٚمہِ وِزِ ژےٚ پننِس خاندارس برونٛٹھ کنہِ ٲسی گژھُن، ییٚمہِ وِزِ ژےٚ پننِس خاندار سٕنٛدِس کمرس منٛز ٲسی گژھُن، بسترس منٛز ٲسی وسُن، تمہِ وِزِ گژھکھ ژٕ پنُن پان سجاوُن۔ لیکن سجاوان کمہِ وِزِ؟ ہُمہِ وِزِ لاگٕنۍ یُس أمِس دۄہس آسٮ۪کھ نہ گُہہ وُہ کوٚڑمُت ہوٚتہِ، یتھ رب آسہِ نہ حض ہوٚتہِ ڈوٗرِس منٛز کھٔژمٕژ، یُس جنگل وسن وِزِ یتھ سُہ عرقہٕ سۭتۍ فان آسہِ نہ حض گوٚمُت، یِروٕنۍ ناو آسٮ۪س گٔمٕژ، ہیٚرِ پٮ۪ٹھ بۄن تامَتھ یتھ کانٛگُل آسہِ نہ حض لاریومُت، سُے بستر، سُے پوشاک ہٮ۪تھ گژھُن خاندار شریفس نِش۔ اور ییٚمہِ ساتہٕ یِمن کُنہِ جایہِ مٲلَس منٛز گژھُن آسہِ، ییٚمہِ ساتہٕ یِمن کُنہِ جایہِ خاندرس منٛز گژھُن آسہِ، تمہِ جایہِ چھُ یِم یہِ ونان، یہِ پوشاک، یہِ قمیٖض یزار، یہِ فراک یزار، یہِ پھٮ۪رن، یہِ سوٗٹ لٲگِتھ چھَس نہٕ بہٕ اوترے یِہُنٛد گرٕ گٔمٕژ، آز گژھِ نہٕ مےٚ یہِ سوٗٹ آسُن کِہیٖنۍ، آز گژھِ مےٚ بدل سوٗٹ آسُن۔ تو یتھ منٛز یِم تہِ ضروٗریاتِ زندگی علاوٕ یِم زیورات چھِ، یِم چھِ بہرحال ضروٗریاتِ زندگی علاوٕ۔ کیازِ کہِ استعمال کر گژھان یِم؟ تَمے وِزِ، ییٚمہِ وِزِ یِمن خانٛدرس منٛز کُنہِ جایہِ گژھُن چھُ آسان، کُنہِ جایہِ شٲدۍ آسان کہِ تَمہِ جایہِ چھُ آسان، اور پتہٕ چھُ بعض اوقات، اللہ رب العزت دِیِن حفاظت کٔرِن، اللہ رب العزت کٔرِن عقل فہم شعوٗر کٔرِن اللہ رب العزت نصیب۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ یِم کنس منٛز دوٗر چھِنہٕ حظ لاگان، لاجکھ حظ دوٗر، کانٛہہ حرجہِ چھُنہٕ کینٛہہ، اجازت چھُ اللہ رب العزت سٕنٛدِ طرفہٕ۔ مردٕ سٕنٛدِ خٲطرٕ چھُنہٕ سۄن لاگُن اجازت کینٛہہ، چانہِ خٲطرٕ اجازت سۄن لاگُن۔ لیکن ییٚمہِ ساتہٕ یِمن یِہوٚے دوٗر چھِنہٕ حظ لاگُن آسان، یِم کِتھ کٔنۍ حظ لاگان؟ یِمن چھِنہٕ حظ ڈُپٹہٕ آسان لٲگِتھ یا سکارف وغیرہ چھِنہٕ حظ آسان لٲگِتھ، یَتھ چھِ کنس منٛز یہِ دوٗر، سکارف چھِ یِم یپٲرۍ تھاوان، کنس منٛز گژھِ یہِ دوٗر اَتھِ یُن۔ کیٛازِ کہِ فلٲنِس گژھِ یہِ اَتھِ یُن، فلٲنِس گژھِ وٲنِج دَزٕنۍ۔ کیٛازِ کہِ تٔمِس چھُنہٕ دوٗر کنس منٛز کینٛہہ، مےٚ چھُ خانٛدارن پنٕنۍ دوٗر اوٚنمُت، مےٚ چھُ پنٕنۍ بٲے مٲلۍ پنٕنۍ دوٗر اوٚنمُت، یہِ چھُ فلٲنۍ یا فِستٲنۍ دوٗر اوٚنمُت، أمِس چھُنہٕ کنس منٛز کینٛہہ، أمِس گژھِ کِرن منٛز تامَتھ دَزُن۔ یہِ چھُنہٕ شریعتس منٛز اجازت کینٛہہ۔ اگر أمِس لاگُن چھُ، أمِس چھُ پنُن زیٖنت پنٕنۍ، یہِ چھِ خوٗبصوٗرتی پنٕنۍ چھُپاوٕنۍ أمِس، ظٲہِر نہٕ کرٕنۍ کینٛہہ۔ یہِ چھُنہٕ شریعتُک اجازت کینٛہہ، یہِ چھُنہٕ قرآنِ مجیدُک اجازت کینٛہہ۔ الغرض یہِ، یِم تہِ یِم زیورات چھِنہٕ حظ، یِم چھِ بہرحال لٲزمی طور اتھ منٛز شامل کرٕنۍ۔ کتھ منٛز؟ نصابس منٛز۔ پتہٕ چھُ بیٛاکھ اکھ چیٖز اکھ، کٲنٛسہِ حظ چھُ مہر، مہرس 30,000، 40,000، 50,000، بعض اوقات لچھ تہِ چھُ آسان کٲنٛسہِ۔ یہِ چھُ بہرحال نصابس منٛز دٲخل۔ اور بہرحال اگر یہِ مالِ نصابس تامتھ واتہِ، أمِس چھِ ہر ؤری أمِس زکوٰۃ تہِ دِنۍ، چاہے یہِ بینکس منٛز ٲسِن، چاہے أمۍ سٕنٛز المارِ منٛز ٲسِن۔ أمِس چھُ بہرحال أمِس زکوٰۃ دِنۍ، یہِ شریعتُک حُکم، یہِ چھُ قرآنِ مجیدُک حُکم، یہِ چھُ اللہ تبارک و تعالیٰ سُنٛد حُکم۔ چاہے یہِ کتہِ تہِ تھایہِ اتھ، اتھ چھِ أمِس زکوٰۃ تُلٕنۍ۔ یُس أمِس یِم زیورات وغیرہ چھِ، اتھ چھِ أمِس بہرحال زکوٰۃ تُلٕنۍ پرٛٮ۪تھ ؤری۔ اور ییٚمِس نِش زیورات اتھ مقدارس منٛز آسہِ مالِ نصابس برابر، أمِس چھِ ہر ؤری قربٲنی تہِ کرٕنۍ لٲزم کُنہِ تہِ صوٗرتس منٛز، ورنہ اللہ رب العزت سٕنٛزن نظرن منٛز چھُ یہِ مُجرم۔ اس لیے وٕچھ أسۍ سٲری الحمدللہ ثم الحمدللہ زانن وٲلۍ تہِ، عقلہِ وٲلۍ تہِ، فہم وٲلۍ تہِ، مُسلمان تہِ چھِ، مومن تہِ چھِ، کلمہٕ پرن وٲلۍ تہِ چھِ۔ ییٚمہِ جایہِ چھِنہٕ اَسہِ مزید وضاحت کرنٕچ انشاءاللہ ثم انشاءاللہ ضروٗرت کینٛہہ۔ أسۍ چھِ سٲری عقلہِ وٲلۍ الحمدللہ ثم الحمدللہ۔ یِمن تہِ یِم معاملات آسن، تِم گژھن غور کرٕنۍ پننہِ زندگی پٮ۪ٹھ، اور یِم چیٖز گژھن لٲزمی طور پننِس نصابس منٛز شامل کرٕنۍ۔ اور یِمن زنٮ۪ن نِش ییٖژاہ مقدارس منٛز سۄن، چٲنٛدۍ یا مہر وغیرہ آسہِ، تِمن پٮ۪ٹھ چھِ لٲزمی طور قربٲنی تِمن پٮ۪ٹھ وٲجِب کُنہِ تہِ صوٗرتس منٛز۔ بیٚیہِ چھُ بیٛاکھ اکھ چیٖز یُس مےٚ گۄڈٕنیتھٕے کتھ عرض کٔر، 9مہِ تٲریٖخ پٮ۪ٹھ، گویا کہِ یومِ عرفہ فجر نمازِ پٮ۪ٹھ، پتہٕ گوٚو 10ہِم ذی الحجہ، 11 ذی الحجہ، 12 ذی الحجہ، 13ہِم ذی الحجہ عصر نمازِ تامتھ اکہِ لٹہِ تکبیٖر پرُن بُلند آوازِ منٛز، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ ہر کُنہِ نمازِ پتہٕ اکہِ لٹہِ بُلند آوازِ منٛز، مردٕ سٕنٛدِ خٲطرٕ، چاہے اجتمٲعی نماز آسہِ ہا، جمٲژ ہٕنٛز نماز آسہِ ہا، یا بعض اوقات أمِس چھُٹہِ نماز، تَمہِ پتہٕ چھُ یہِ پران، تتھ منٛز تہِ چھُ أمِس لٲزمی طور مردٕ سٕنٛدِ خٲطرٕ چھُ مسجد منٛز یا بُلند آوازِ منٛز یتھ جایہِ تہِ یہِ پرِ، مستوٗراتن ہٕنٛدِ خٲطرٕ چھُ پننِس گرس منٛز انفرٲدی طور آہستہٕ آوازِ منٛز لٲزمی طور یہِ تکبیٖر پرُن، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ یہِ چھُ وٲجِب۔ اور بیٚیہِ چھُ انشاءاللہ ثم انشاءاللہ عیٖد نماز 8:30 بجے اَسہِ اعلان کوٚرمُت حظ، اَسہِ چھُ مقرر کوٚرمُت۔ انشاءاللہ ثم انشاءاللہ مقررہ وقتس پٮ۪ٹھ یہِ کرو یِنٕچ کوٗشِش انشاءاللہ ثم انشاءاللہ۔ اور بیٚیہِ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ بہتر طریٖقس منٛز عمل کرنُک توفیٖق، شعوٗر کٔرِن اللہ رب العزت، عقل کٔرِن اللہ رب العزت نصیٖب، فہم کٔرِن اللہ رب العزت نصیٖب، تاکہِ سٲنۍ دُنیا گژھِ بہتر، سٲنۍ ٲخرت گژھِ بہتر۔ اللہ رب العزت کٔرِن سٲنۍ مُراد پوٗرٕ، سٲنۍ حاجات، سٲنۍ جٲیز مقاصد أنِن اللہ رب العزت انجام، سانٮ۪ن بیمارن کٔرِن اللہ رب العزت شفا، سٲنۍ حاجات کٔرِن روا، سانٮ۪ن حالن پٮ۪ٹھ کٔرِن رحم، سانٮ۪ن مالٮ۪ن ماجن کٔرِن رحم، سانٮ۪ن مالٮ۪ن ماجن کٔرِن مغفرت، سانٮ۪ن زِندن تہٕ مُردن کٔرِن مغفرت، سٲنِس مالس جانس کٔرِن حفاظت، سٲنِس عزتس آبروس کٔرِن حفاظت، سانٮ۪ن مساجدن مکاتبن کٔرِن اللہ رب العزت حفاظت، سٲنِس اہل و عیالس کٔرِن اللہ رب العزت حفاظت، سٲنِس نٔرِس زیارتس کٔرِن اللہ رب العزت بوٚڑ بار برکت، سٲنِس منٛگنس پرنس کٔرِن اللہ رب العزت اجابت۔ بیٚیہِ یِمن قربٲنی کرُن چھُ، اللہ رب العزت کٔرِن تِہنٛز قربٲنی قبوٗل، اور یِمن نہٕ قربٲنی کرُن چھُ کینٛہہ، اللہ رب العزت دِیِن تِمن تہِ توفیٖق۔